پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیہِ اکہِ لٹہِ یتھ ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، پٔتمِس ویڈیو لیکچرس منٛز کرے اسہِ کٲشرِ زبٲنۍ ہٕنٛدٮ۪ن گۄڈٕنِکٮ۪ن دۄن مُسوتن پٮ۪ٹھ کتھ، یِم زن کٲشرِ زبٲنۍ ہٕنٛز سکرپٹٕچ گۄڈٕنِچ زٕ آواز چھِ۔ أزکِس لیکچرس منٛز کرو أسۍ ترٛیٚیِمہِ آوازِ پٮ۪ٹھ کتھ۔ امہِ برونٛہہ زِ أسۍ کرو أزیُک لیکچر شروع، بہٕ یژھٕ پننٮ۪ن وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن گُزٲرِش کرٕنۍ زِ تِم کرن یہِ چینل سبسکرائب تہٕ سۭتۍ دباون بیل آیکن تہِ، یُتھ تِمن آیندٕ یِم زن ویڈیو اپلوڈ گژھن تِہنٛز نوٹیفکیشن یی۔ ؤلِو کرو أزیُک یہِ ویڈیو لیکچر شروع۔ آواز چھِ ٲ، یہِ چھِ ترٛیٚیِم آواز۔ اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان امالہٕ۔ آواز نِشان چھُ ناو امالہٕ تہٕ آواز چھِ اتھ ٲ۔ ییٚمہِ ساتن تہِ أسۍ کُنہِ اچھرس پٮ۪ٹھ یہِ آواز ترٛاوان چھِ، آواز چھِ نیران ٲ۔ ییٚتٮ۪تھ چھِ یہِ کتھ تھاوٕنۍ یاد زِ یُس یہِ امالہٕ نِشان چھُ، یہِ چھُ گۄڈٕنٮ۪تھ تہِ اچھرس استعمال گژھان، منٛزباگن تہِ گاہے استعمال گژھان، تہٕ مگر ٲخرس پٮ۪ٹھ چھُنہٕ یہِ لفظس استعمال یِوان کرنہٕ کینٛہہ۔ تہٕ امہِ آوازِ سۭتۍ چھِ ییٚتٮ۪تھ کینٛہہ لفظ بناونہٕ آمٕتۍ، بہٕ یژھٕ یِم پرٕنۍ۔ گۄڈٕنیُک لفظ چھُ ژٕر۔ ژ پٮ۪ٹھ کنہِ چھِ امالہٕ آمُت ترٛاونہٕ ٲ، یعنی ژٕ، ژٕر۔ گٔ، دوٚیِم لفظ چھُ گٕر، گٔ، گٕر۔ ترٛیٚیِم لفظ چھُ أچھ۔ الفس پٮ۪ٹھ کنہِ چھِ امالہٕ آمُت ترٛاونہٕ تہٕ آواز چھِ نیران ٲ، گوٚو أچھ۔ نہٕ، نٔر۔ یِتھَے پٲٹھۍ چھِ اَمی گاچہِ بیٚیہِ کینٛہہ آوازٕ یِم زَن ورتاونہٕ چھِ آمژٕ۔ تُہۍ اگر وٕچھِو، یہِ چھِ ؤٹ، ؤ، ؤٹ، گٔ، گٔب، دٔ، دٔج، لٔ، لٔٹ، پٔ، پٔٹ، مہٕ، مٔچھ۔ یِمن سارنٕے لفظن منٛز چھِ صرف تہٕ صرف امالہٕ آمُت ترٛاونہٕ تہٕ آواز چھِ یِمن نیران ٲ۔ تمی موٗجوٗب چھِ أسۍ یِمن ورتاوان آواز نِشان ٲ، یعنی امالہٕ۔ وۄنۍ پرو أسۍ یِم جملہٕ کینٛہہ، یِمن منٛز صرف تِم آواز استعمال چھِ آمژٕ کرنہٕ، یِم اَسہِ پتھ کُن پرِمژٕ چھِ تہٕ یا یُس أسۍ آواز پران چھِ۔ اکھ پٔٹ وال۔ پٔٹ آوازِ پٮ۪ٹھ چھُ آمُت امالہٕ ترٛاونہٕ، پ، ٲ آواز چھِ نیران۔ ژٔر، ژٔج۔ گٔب، رچھ۔ دٔج، اکھ، ان۔ مٔچھ، رٹھ۔ یِتھ پٲٹھۍ ہیٚکِو تُہۍ باضٲبطہٕ پٲٹھۍ اَمِچ یہِ پریکٹس کٔرِتھ، تاکہِ لفظ ییٚمہِ ساتہٕ زیادٕ سے زیادٕ لفظ أسۍ آوازِ سۭتۍ لیکھو، نتیٖجہٕ نیرِ یہِ زِ اَسہِ گژھِ پوٗرٕ پٲٹھۍ اَتھ آوازِ پٮ۪ٹھ دسترس۔ بہٕ آوازِ پٮ۪ٹھ کنہِ ٲ، بہٕ، بٔڑ۔ گوٚو بی یَس پٮ۪ٹھ کنہِ چھُ امالہٕ استعمال سپدان۔ بٔڑ، ژٔر، ژٕ۔ یہِ چھُ اَسہِ الگ کٔرِتھ پتہٕ یِم رلاوٕنۍ۔ یِم اچھر رلٲوِتھ بنن لفظ تہِ تہٕ جملہٕ تہِ۔ بٔڑ، ژٔر، رٹھ۔ دٔج، لاگ۔ نٔو، نہٕ، نٔو۔ نٔو آواز پٮ۪ٹھ کنہِ چھِ یِوان امالہٕ آواز، گوٚو أسۍ چھِ نوٗنس پٮ۪ٹھ کنہِ امالہٕ ترٛاوان۔ نہٕ، نٔو۔ گٔر، ان۔ نٔو، گٔر، ان۔ گٔب، گٔب، رچھ۔ اکھ، مٔچھ، ژٔج۔ اکھ، مٔچھ، ژٔج۔ گوٚو مٔچھ تہٕ ژٔجِس پٮ۪ٹھ چھُ یِوان امالہٕ۔ یِتھَے پٲٹھۍ ہیٚکِو تُہۍ باضٲبطہٕ پٲٹھۍ یہِ لیکھِتھ تہِ۔ اَمہِ پَتہٕ وٕچھِو تُہۍ بۄنہٕ کَنٮ۪ن چھِ آمُت باضٲبطہٕ پٲٹھۍ اَمہِ آوازِ مُتعلِق کینٛہہ ضروٗری ہدایات دِنہٕ۔ یُس زَن یہِ ٲ آواز نِشان چھُ، یہِ چھُ اکثر لفظہٕ کِس گۄڈٕ اچھرس پٮ۪ٹھ کَنہِ لگان تہٕ بعضے چھِ منٛزس تہِ استعمال سپدان۔ یِتھ پٲٹھۍ مےٚ ووٚن زِ ٲخرس چھِنہٕ استعمال سپدان کینٛہہ۔ اَتھ آواز نِشانس چھِ أسۍ امالہٕ وَنان۔ چوٗنٛکہِ اَسہِ پٔر آواز ٲ تہٕ پرٛٮ۪تھ لۄکچہِ آوازِ سۭتۍ چھِ بٔڑ آواز۔ اَمِچ زیٖٹھ آواز چھِ ٲ۔ ٲ پتہٕ چھِ آواز دوٚیِم ٲ۔ یُس یہِ ٲ آواز چھِ، ییٚتٮ۪تھ چھِ ضروٗری تھاوُن تۄہہِ یاد، ٲ آواز چھُ صرف الفس پٮ۪ٹھ نیران۔ الفہٕ ورٲے ییٖتیٛاہ تہِ اچھر چھِ، تِمن پٮ۪ٹھ چھِنہٕ یہِ آواز ہٮ۪کان نیٖرِتھ کینٛہہ۔ یُس یہِ ٲ آواز چھُ، یہِ چھُ الف پانس سۭتۍ ضروٗری انان۔ اکثر بیشتر چھِ لوٗکھ غلطی کران یہِ زِ تِم چھِ واوس پٮ۪ٹھ تہِ لگاوان، تے یَس پٮ۪ٹھ تہِ ٲ آواز، یہِ تہٕ وٕ، نہ، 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 تِتھ پٲٹھۍ چھِنہٕ گژھان کینٛہہ، بلکہِ باضٲبطہٕ پٲٹھۍ گژھِ گۄڈٕ الف ورتاونہٕ یُن۔ الفہٕ ورٲے چھِنہٕ یہِ آواز نیران کِہیٖنۍ۔ یہِ چھِ امالہٕ کھۄتہٕ تھوڑا بٔڑ پہمتھ یہِ آواز نِشان، یُس زَن اَمیُک نِشانہٕ چھُ، تہٕ اَتھ چھِ أسۍ وَنان امالہٕ مد۔ اَتھ آواز نِشانَس چھِ وَنان امالہٕ مد۔ گوٚو ٲچ زیٖٹھ آواز چھِ ٲ، تہٕ ناو چھُس امالہٕ مد۔ وٕچھتو، یہِ چھِ گۄڈٕنٮ۪تھ تہِ استعمال سپدان، منٛزباگ تہِ استعمال سپدان، مگر ٲخرس پٮ۪ٹھ چھِنہٕ یہِ آواز نیران کِہیٖنۍ۔ مثال پٲٹھۍ اگر أسۍ وٕچھو لفظ ٲس، اَتھ چھُ الف سۭتۍ، أتھۍ پٮ۪ٹھ چھُ آواز نیران ٲس۔ یِتھے پٲٹھۍ چھُ بیٛاکھ لفظ دٲن، ییٚتٮ۪تھ چھُ منٛزباگن آمُت استعمال کرنہٕ، ورتاونہٕ، دٲن، آواز چھِ نیران منٛزباگ د، ٲں، ٲن۔ یِتھے پٲٹھۍ چھُ بیٛاکھ لفظ لٲر، ٲ، منٛزباگن چھِ آواز نیران ٲ، لٲ، ٲر، لٲر۔ یِتھے پٲٹھۍ چھِ تٲو، منٛزباگن چھِ ٲچ آواز نیران، توے چھِ أسۍ الفس پٮ۪ٹھ کَنۍ لگاوان ٲ، گوٚو تٲو۔ یِتھے پٲٹھۍ وٕچھو اَمی گاہہِ چھِ بیٚیہِ کینٛہہ آوازٕ، مثال کے طور پر دٲر، ٲ آواز چھِ منٛزباگ یِوان، أسۍ چھِ لگاوان اَتھ امالہٕ مد۔ ہٲر، الفس پٮ۪ٹھ ٲ آواز، ہٲر، نٲر، یِتھے پٲٹھۍ چھِ ٲر۔ تہٕ بیٚیہِ وٕچھو کینٛہہ لفظ، زٲن، وٲج، یِمن پٮ۪ٹھ تہِ چھِ باضٲبطہٕ پٲٹھۍ الفس پٮ۪ٹھ آمُت امالہٕ مد ورتاونہٕ، تِکیازِ آواز چھِ نیران ٲ۔ وٕچھو کینٛہہ جملہٕ، لٲر چھل، نٔو وٲج لاگ، کٲم کر جل، تٲو اَن، ٲٹھ ٲر وال۔ گوٚو یَتھ منٛز چھِ لٲر، وٲج، کٲم، تٲو، ٲٹھ، یِمن پٮ۪ٹھ چھِ آمُت باضٲبطہٕ پٲٹھۍ امالہٕ مد ورتاونہٕ۔ ییٚتٮ۪تھ یژھٕ بہٕ پننٮ۪ن وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن یہِ کتھ ضروٗری ونٕنۍ زِ ییٚمہِ ساتہٕ تہِ رسم الخط أسۍ پران چھِ، أسۍ گژھو نہٕ گۄڈٕنٮ۪تھ تِم آوازٕ زٕہٕنۍ تہِ ورتاوٕنۍ یِم نہٕ اَسہِ پرِمَژٕ چھِ کِہیٖنۍ۔ لہذا کٔرِتھ چھِ یِمن سارنٕے لفظن منٛز تِمے آوازٕ آمژٕ ورتاونہٕ یِم زن اَسہِ پتھ کُن پرِمَژٕ چھِ۔ تِکیازِ اَمیُک یُس زن روٗل چھُ، یُس زن رسم چھُ، یُس زن طریٖقہٕ چھُ، سُہ چھُ یِہوٚے زِ آواز گژھن صرف تِمے یِنۍ گۄڈٕ پرناونہٕ، ورتاونہٕ تہٕ پرناونہٕ، یِم اِنسانن پتھ کُن پرِمَژٕ آسن، تِم چی گژھِ وارٕ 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 برونٛہہ کُن یہِ ترتیٖب سان پرنہٕ یُن۔ اچھر رلٲوِتھ بناوو لفظ تہٕ جملہٕ وۄنۍ۔ حٲج صٲب گوٚو، حٲجس منٛز باگن چھِ ٲ آواز، أسۍ چھِ کران استعمال امالہٕ مد۔ صٲبس منٛز باگن تہِ چھِ ٲ آواز نیران، أسۍ چھِ امالہٕ مد استعمال کران۔ وٲج لاگ، وٲج ٲ آواز۔ لاگس پٮ۪ٹھ کَنۍ چھِنہٕ ٲ آواز نیران کینٛہہ، اسی لیے چھِنہٕ امالہٕ مد ییٚتہِ استعمال کران کینٛہہ۔ ییٚلہِ زن أسۍ وٕچھان چھِ وٲجس منٛز چھُ باضٲبطہٕ پٲٹھۍ امالہٕ مد استعمال سپدان وٲج۔ بٲتھ، ٲ آواز، بٲ، ٲ آواز، بٲتھ، وَن، دٲن، چھل، کٲم، کر۔ گوٚو ییٚتٮ۪تھ وٕچھ اَسہِ حٲج صٲب، یِمن دۄنوٕنی منٛز باگن چھِ گژھان امالہٕ مد استعمال، وٲجس پٮ۪ٹھ چھِ گژھان، بٲتھس پٮ۪ٹھ چھِ گژھان، دٲنس پٮ۪ٹھ چھِ گژھان، کٲم اتھ پٮ۪ٹھ تہِ چھِ گژھان امالہٕ مد استعمال۔ یِتھے پٲٹھۍ ہٮ۪کو أسۍ وٕچھِتھ ییٚتہِ لٲر، ٲٹھ، وٲج، زٲن، نٲر، امِچ ہٮ۪کو أسۍ باضٲبطہٕ پٲٹھۍ پرٛیکٹِس کٔرِتھ، یُتھ اَسہِ پوٗرٕ پٲٹھۍ یہِ سمجھ یی۔ گوٚو ییٚتٮ۪تھ وٕچھِو تُہۍ، یہِ آواز نِشان چھُ صرف الف اچھرس پٮ۪ٹھ گۄڈٕ، منٛزس تہٕ کُنہِ ساتن پوٚتُس تہِ لگان، مگر نہ برابر۔ زیادٕ چھُنہٕ یہِ پوٚتُس یِوان ورتاونہٕ کینٛہہ، یہِ چھُ زیادٕ پہمتھ گۄڈٕنٮ۪تھ تہٕ منٛز باگٕے یِوان ورتاونہٕ۔ تَتھ نِشانس چھِ أسۍ امالہٕ مد وَنان۔ وۄنۍ اگر أسۍ پٔتمِس مشق وٕچھو، أسۍ ہٮ۪کو باضٲبطہٕ پٲٹھۍ وۄنۍ اَمہِ خٲطرٕ پرٛیکٹِس کٔرِتھ گرِ، باضٲبطہٕ پٲٹھۍ ہیٚکِو تُہۍ کینٛہہ لفظ لیکھِتھ زبرٕ سۭتۍ۔ مثال کے طور پر چھِ ییٚتہِ لیوٗکھمُت مےٚ، زبرٕ سۭتۍ ہیٚکِو تُہۍ شےٚ لفظ لیکھِتھ، مدٕ سۭتۍ ہیٚکِو تُہۍ پانٛژھ لفظ لیکھِتھ، یِتھے پٲٹھۍ ٲ آواز یعنی امال نِشان سۭتۍ ہیٚکِو تُہۍ شےٚ لفظ لیکھِتھ، یِتھے پٲٹھۍ چھِ ٲ آواز امال مد یُس زن چھِ، تَمہِ سۭتۍ ہیٚکِو تُہۍ پانٛژھ لفظ لیکھِتھ۔ اَتھ چھِ پرٛیکٹِس کَرٕنۍ باضٲبطہٕ پٲٹھۍ۔ یِتھے پٲٹھۍ چھِ ییٚتٮ۪تھ کینٛہہ لفظ اگر أسۍ وٕچھو، یِمن لفظن پٮ۪ٹھ کَنٮ۪ن چھِ اَسہِ ترٛاوٕنۍ، اَسہِ چھُ یِمن پٮ۪ٹھ کَنۍ ترٛاوُن نِشانہٕ زِ کَتھ کُس نِشانہٕ یی۔ اگر تُہۍ وٕچھِو، یہِ چھُ ییٚتہِ لیکھِتھ اَمب، اَمبَس پٮ۪ٹھ کیٛاہ یی؟ اَمبَس یی اَم، یہِ چھُ سیوٚدُے زبر۔ اَن، اَتھ چھُ سیوٚدُے زبر۔ یہِ چھِ ٲس، اَتھ چھِ ٲ، ییٚتہِ چھِ ٲ، ییٚتہِ چھِ ترٛاوُن امالہٕ مد۔ آو، ییٚتہِ گوٚو پٮ۪ٹھ کَنٮ۪ن۔ باضٲبطہٕ پٲٹھۍ ہٮ۪کو أسۍ یَتھ پٮ۪ٹھ کَنٮ۪ن کیٛاہ ترٛٲوِتھ؟ أسۍ ہٮ۪کو اَتھ ترٛٲوِتھ، أسۍ ہٮ۪کو یَتھ یِتھ پٲٹھۍ مد ترٛٲوِتھ۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ، ژٔر چھِ، یَتھ گوٚو یِتھ پٲٹھۍ، یِتھے پٲٹھۍ چھِ گٔر، اَتھ تہِ گوٚو ترٛاوُن امالہٕ، یِتھے پٲٹھۍ چھِ نٔر، اَتھ تہِ گوٚو امالہٕ۔ یِتھے پٲٹھۍ چھِ صٲب، اَتھ گوٚو امالہٕ مد۔ یِتھے پٲٹھۍ چھِ أر یا ٲر، اگر لیکھو أسۍ ٲر، اَتھ گوٚو وٲج، اَتھ تہِ گوٚو امالہٕ مد۔ یِتھے پٲٹھۍ چھِ ؤٹ، یَتھ گوٚو امالے یوت، ؤٹ۔ زٲن گوٚو امالہٕ مد۔ یِتھے پٲٹھۍ چھِ بٲتھ، امالہٕ مد۔ یِتھے پٲٹھۍ چھِ آفتاب، اَتھ گوٚو مد گۄڈٕنٮ۪تھ۔ یہِ چھِ أچھ، اَتھ گوٚو امالہٕ۔ کَن زبر، دَچھ زبر، آب مد، آسمان مد۔ تہٕ ییٚتٮ۪تھ وٕچھِو تُہۍ یَتھ یی زبر امب، ان زبر، ٲس گوٚو امالہٕ مد۔ تہٕ یِتھ پٲٹھۍ ٲسۍ أسۍ آزٕ یِم آواز پَرِ اَسہِ۔ مےٚ چھِ وُمید زِ تۄہہِ آسَن یِم آواز یاد روزمٕژ۔ آز یُس زَن آواز پٔر اَسہِ، آز پَرِ اَسہِ زٕ آواز، اَکھ پوٚر اَسہِ گۄڈٕنِچ آواز امالہٕ تہٕ تَمہِ پَتہٕ پٔر اَسہِ دوٚیِم آواز امالہٕ مد۔ امالہٕ تہٕ امالہٕ مد یِم زَن یِم زٕ آواز چھِ، یِم چھِ واریاہ زیادٕ کٲشرِس رسم الخطس منٛز ورتاونہٕ یِوان، لہذا کٔرِتھ چھُ یِمَن ہُنٛد خیال تھاوُن۔ گۄڈٕنِچ آواز پَرِ اَسہِ امالہٕ تہٕ دوٚیِم آواز پٔر اَسہِ امالہٕ مد، یعنی پرٛٮ۪تھ لۄکچہِ آوازِ سۭتۍ چھِ تَمِچ بٔڑ آواز۔ یُس زَن دوٚیِم آواز پٔر اَسہِ، سُہ اوس امالہٕ مد۔ ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ سپُد یہِ أزیُک ویٖڈیو لیکچر سون ختم۔ بیٚیِس ویٖڈیو لیکچرس منٛز کرو بیٚین دۄن آوازن پٮ۪ٹھ کتھ۔ تہٕ بہٕ یژھٕ بیٚیہِ اکہِ پھِرِ پننٮ۪ن وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن گُزٲرِش کرٕنۍ زِ تِم کرن یہِ چینل سبسکرایب تہٕ برن یتھ زیادٕ سے زیادٕ لول۔ تہٕ نٔیِس شُمارس منٛز نوٚو ویٖڈیو لیکچر ہٮ۪تھ یِمو تۄہہِ سۭتۍ جلدی، سپدو تۄہہِ سۭتۍ مُلاقی۔ توٚتام دِیِو اجازت، تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔